ٹاٹھے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چوٗنٛکہِ تۄہہِ چھِ پتہ، یہِ چھِ نٔیمہِ جمٲژ ہُنٛد طلبہ و طالبات، یِم أسۍ کٲشِر کِتابہِ منٛز چھِ أسۍ، راتھ پٔرۍ اَسہِ کینٛہہ کٲشِر تلمیح ٲسۍ أسۍ پَران، یِمَن منٛز پَرِ اَسہِ زٕ ترٛےٚ تلمیح۔ اَتھ منٛز پوٚر اَسہِ راتھ سلام شاہُن سۄچھ، اَتھ منٛز پوٚر اَسہِ آگر بَٹٕنۍ گاو اور اَتھ منٛز پوٚر اَسہِ بیٛاکھ تلمیح بدری ناتھٕنۍ أدری مۄہر۔ آز چھِ اَسہِ بیٛاکھ تٲج بَٹٕنۍ کان، تٲج بَٹٕنۍ کان۔ نہ، بڈشاہ سٕنٛدِس وقتَس منٛز اوس اَکھ غریٖب شخصا، أمِس اوس ناو تٲج بٹ۔ یہِ اوس سیوٚد سیوٚد اِنسانا، اَن پَڑھ اِنسان اوس، نہ اوس کُنہِ کارَس لایق، نہ اوس کانٛہہ کار کسب زانان۔ وۄنۍ گوٚو، لۄکچارَس منٛز اوس کُنہِ کُنہِ تیٖر چلاوُن ہیٚچھنٕچ کوٗشِش کران۔ بڈشاہَس پیوٚو اَکہِ دۄہ خیال کہِ زِ بہٕ کَرٕ ہا پنٛنٮ۪ن تیٖر اندازَن اَکھ اِمتِحانا۔ أمۍ تھوٚو اَکھ نِشانہٕ مُقرر کٔرِتھ تہٕ فوج کٮ۪ن تیٖر اندازَن ووٚنُن تیٖر چلاوُن۔ تہٕ چلٲے سُہ تیٖر۔ دَپان، ییٚلہِ ساروِیو تیٖر چلٲیِکھ، کٲنٛسہِ تہِ تیٖر اندازَس بیوٗٹھ نہٕ یہِ تیٖر نِشانَس پٮ۪ٹھ۔ دَپان، أتھۍ منٛز گوٚو شخصا اَکھ ہنٛگہٕ تہٕ منٛگَے ظٲہِر بڈشاہ صٲبَس نِش۔ دوٚپنَس، جناب، مےٚ چھِ حض اِجازت، بہٕ تہِ حض چلاوٕ ہا تیٖر۔ جَنٛدٕ لٲگِتھ اِنسانَس کُن وٕچھِتھ بَڑٕ زبردست حٲران گوٚو یہِ۔ دَپان، پوٚز، بادشاہَن دوٚپ، دِیِو سا أمِس تہِ تیٖر چلاونُک اِجازت۔ خۄداے سُنٛد یَژھُن، یُتھُے یِم تیٖر چلوو، یہِ چلیو سیٚدِ سیوٚد تہٕ بیوٗٹھ کَتھ پٮ۪ٹھ؟ نِشانَس پٮ۪ٹھ۔ فوجٕکۍ یِم تیٖر انداز ٲسۍ، تِم گٔے کھجل تہٕ کھار گٔے تِم۔ تہٕ بادشاہ گوٚو بَڑٕ زبردست خۄش۔ تٲج بَٹَس آو فوجَس منٛز بوٚڑ عہدٕ دِنہٕ تہٕ پَتہٕ کٔرۍ یِمو اَتھ فوجَس منٛز بوٚڑ عہدٕ رٔٹِتھ۔ تِمو دِتِکھ تِم تِم کارنامہٕ دِتِکھ انجام، ییٚمہِ سۭتۍ یہِ تٲج بَٹ کٔشیٖرِ ہٕنٛدٮ۪ن بہتریٖن سِپاہ سالارَن منٛز گٔنٛزراونہٕ چھِ یِوان۔ آز تہِ ییٚلہِ کٲنٛسہِ ہنٛگہٕ تہٕ منٛگَے کُنہِ کارَس منٛز سیٚزر گژھان چھِ، دَپان چھِ، "یہِ ہسا گوٚو تٲج بَٹٕنۍ کان" یا "أمِس گٔے تٲج بَٹٕنۍ کان"۔ یعنی یِم چھِ کینٛہہ تِم کینٛہہ کٲشِر تلمیح یِم سانہِ کٲشِر زبٲنہِ منٛز موٗجوٗد چھِ۔ یعنی آز تہِ اگر کٲنٛسہِ ہنٛگہٕ تہٕ منٛگَے کیٛاہ گژھان چھِ، کانٛہہ گژھان چھِ ہنٛگہٕ تہٕ منٛگَے گٔے کٲنٛسہِ اِنسانَس، کانٛہہ سیٚزرا گوٚوُس، دَپان چھِ، "أمِس حض گٔے تٲج بَٹٕنۍ کان۔" یہِ چھُ کینٛہہ کٲشِر تلمیح۔ افسوس کہِ أسۍ چھِ آز وٕچھان، آز چھِ یِم سٲنۍ بَچہِ چھِ، یِمَن چھُنہٕ کٲشرِس کُن خاص لگاوَے کینٛہہ۔ سٲنۍ پَنٕنۍ کٲشِر، یُس سٲنۍ اَسہِ مادری زبان چھِ، سٲنۍ ماجہِ زٮ۪و چھِ، اور اَتھ منٛز کینٛہہ تِژھ مٔدٕر تہٕ میٚچھِ کینٛہہ تلمیح چھِ اَتھ منٛز، اور یِم نہٕ بیٚیہِ کُنہِ زبٲنۍ منٛز نظرِ گژھان چھِ کینٛہہ۔ بیٛاکھ کٲشِر تلمیح چھِ اَتھ منٛز، مےٚ تہِ خۄجَن کٔر ناو، مےٚ تہِ خۄجَن کٔر۔ دَپان، 1540 عیٖسویَس منٛز ییٚلہِ مرزا حیدرَن کٔشیٖرِ منٛز اثر رسوٗخ بڑوو تہٕ ابراہیم شاہ تختَس پٮ۪ٹھ وٲلِتھ بنووُکھ نوزُک شاہ کٔشیٖرِ ہُنٛد بادشاہ۔ دَپان، کٔشیٖرِ ہٕنٛدِس رئیٖس تہٕ امیٖرَن ہیٚتِن پانَس کُن پھِرٕنۍ، تِکیٛازِ سُہ اوس پانَے حکوٗمت کرٕنۍ یَژھان۔ دَپان، یِتھیو رئیسو منٛز اوس حٲج بانڈے تہِ اَکھ۔ دَپان، رئیٖس ٲسۍ، یِمَن رئیٖسو منٛز اَکھ اِنسان اَکھ، أمِس اوس ناو حٲج بانڈے۔ دَپان، بیگارِ ہُنٛد رٮ۪واج اوس تہٕ أمِس ٲس اَمچی ذِمہٕ دٲری۔ أمِس ٲس یِہوٚے کٲم کہِ لُکَن بیگارِ اَنان، یہِ اوس اَتھ تھوٚمُت یِمو کٔشیٖرِ، وٕچھو أسۍ پٮ۪ٹھ ٹھیکہٕ دار اوسُکھ۔ اَکہِ دۄہ پیوٚو حٲج بانڈِس خۄجَس ڈَلہٕ سٲر نیرنُک خیال۔ دَپان، أمِس حض پیوٚو اَکہِ دۄہ، بہٕ کَرٕ ہا ڈَلہٕ سٲرا۔ یِم لُکھ أمۍ پنٛنہِ خدمت باپتھ بیگارِ منٛز رٔٹِتھ اَننٲوۍ، تِمَن منٛز اوس اَکھ زیُٹھ اَتہِ۔ ییٚلہِ أمۍ ٲسۍ بیگارِ مُختٔلِف لُکھ أنۍمٕتۍ، أمۍ منٛز اوس اَکھ کھڑٕ پینٛچ اَکھ تہِ، یہِ تہِ اوس نیوٗمُت سۭتۍ۔ تَس ییٚلہِ پرٛژھُکھ، "ژٕ کَتہِ چھُکھ، ژٕ کوٚت چھُکھ گژھان؟" تَس گوٚو یہِ وَنُن ہَتَکھ زِ کۄٹھٕ چھِ بیگارِ گژھُن۔ یعنی سُہ نفرا اوس تیُتھ کہِ تٔمۍ دوٚپ، تٔمِس اوس بیگارِ گژھُن، مگر تٔمِس گوٚو ہَتَکھ یہِ وَنُن تہٕ تٔمۍ ووٚن در جواب تہٕ ووٚننَکھ، "مےٚ تہِ خۄجَن کٔر ناو"، یعنی مےٚ چھِ خۄجَس سۭتۍ۔ ییٚلہِ تہِ کانٛہہ اِنسان آز یُس تٔمِس پَنُن اَصلی عہدٕ آسان چھُ، یُس تٔمِس پَنُن اَصلی مرتبہٕ آسان چھُ، پَتہٕ چھُ پان تھٔزرٲیِتھ، بَجرٲیِتھ پَنُن پان پیش کَران، بہٕ ہسا کُس تام بَلاے، سۄ چھَنہٕ آسان کِہیٖنۍ۔ أتھۍ چھِ أسۍ وَنان، مےٚ تہِ خۄجَن کٔر راے، مےٚ تہِ خۄجَن کٔر ناو۔ بیٛاکھ چھُ گوٚبریو اَسہِ، بیٛاکھ کٲشِر تلمیح، روٚمہٕ ریٚشُن آے، روٚمہٕ ریٚشُن۔ دَپان، کٔشیٖرِ چھِ ریٚشہٕ وٲر وَنان۔ ییٚتہِ چھِ واریاہ سٮ۪ٹھاہ پرٛٮ۪تھ کالہٕ پٮ۪ٹھ ریٚشہٕ ٲسمٕتۍ آسان آمٕتۍ، یِمَن منٛز چھُ اَکھ روٚمہٕ ریٚش تہِ اوسمُت۔ کینٛژن لوٗکَن خیال چھُ کہِ یۄس کٲشِر ہسا چھِ خواجہ خضرس علیہ الصلوۃ والسلامس کیٛاہ وَنان؟ یہِ ہسا چھِ روٚمہٕ ریٚش۔ پوٚز، یہِ چھَنہٕ صحیح۔ روٚمہٕ ریٚش اوس راموٗ گامَس منٛز روزان تہٕ اوسمُت، تہٕ یہِ أمۍ سٕنٛز سٮ۪ٹھاہ عبادت تہٕ ریاضت کٔرمٕژ۔ دَپان، أمِس ٲس وٲنٛس سٮ۪ٹھاہ، أمِس ٲس واریاہ اللہ تعالیٰ ہن وٲنٛس زیادٕ زیٖٹھ دِژمٕژ۔ دَپان، آز تہِ ییٚلہِ کٲنٛسہِ وُمرِ برکت سپدنُک دُعا چھُ کرنہٕ یِوان، دَپان چھِس، "گژھ روٚمہٕ ریٚشَن آے لٔگۍ نَے۔" تہٕ اگر کانٛہہ واریاہَس کالَس زِندٕ روزان، دَپان أمِس چھُ لوٚگمُت رمبریشُن آے۔ یعنی اگر کانٛہہ آسہِ کٲنٛسہِ، یہِ چھِ رمبریشُن آے لٔگۍ نَے، یعنی یہِ کیٛاہ چھِ، یہِ تَرِ پانَے فِکرِ، یہِ چھُ مےٚ کَران وٲنٛسہِ برکت ہٕنٛز دُعا۔ اگر أسۍ وَنو کٲنٛسہِ، أمِس چھُ رمبریشُن آے لوٚگمُت، اَسہِ چھِ تَران پٲنۍ پانَے فِکرِ کہِ أمِس چھِ وٲنٛس اللہ تعالیٰ ہَن واریاہ سٮ۪ٹھاہ عطا کٔرمٕژ۔ یعنی یِم چھِ کینٛہہ کٲشِر تلمیح، یِم اَسہِ یَتھ کٲشِر تلمیح منٛز، یِم اَسہِ یہِ کٲشِر تلمیح یُس یہِ لیٚچھمٕژ چھِ، یہِ چھِ پروفیسر محی الدیٖن حاجنی صٲبَن لیٚچھمٕژ۔ یِم چھِ کینٛہہ تِم کٲشِر تلمیح یِم اَسہِ ذہنَس منٛز چھِ۔ ییٚمہِ ساتہٕ یِم کٲشِر تلمیح کُنہِ تہِ جایہِ استعمال گژھن، اَسہِ تَرِ پٲنۍ پانَے فِکرِ، یہِ اگر بَٹن گاو چھا، یہِ بدری ناتھ، یہِ أدری مۄہر چھا، یہِ سلام شاہُن سۄژھ چھا، یہِ مےٚ تہِ خۄجَن ناو کٔر، یا یہِ رمبریشُن آے چھا، یِم تمام چیٖز چھِ آسان، یِم تَرن پٲنۍ پانَے فِکرِ کہِ یہِ کَتھ کُن چھُ اِشارٕ دِوان۔ اور اَسہِ پَزَن یِم چیٖز یاد تھاوٕنۍ۔ یہِ چھِ سٲنۍ میٖراث اور اَسہِ پَزِ پنٛنِس میٖراثَس گوٚڈ بَرُن، اَسہِ پَزِ پنٛنہِ ماجہِ زیٚوِ سَگ دیُن، یُتھ زَن أسۍ برٛونٛہہ کُن برٛونٛہہ کُن ہٮ۪کو ترقی کٔرِتھ۔ مےٚ چھِ وُمید کہِ تۄہہِ آسیو سَمجھ آمُت۔ باقٕے وَسَلام۔